भगवते वासुदेवाय कृष्णदेवाय कृष्णदेवाय श्रीमद् भगवत गीता माता यस सारसे वर्णाश्रम धर्मस तारन हार छ तथ ज्ञान की गंगाई मंज छ आज अस दोयमे अध्याय मंज आज छ अस 7 श्लोक परन दोयमे अध्याय हुंद बड़ महत्वपूर्ण श्लोक छ वुनिक ताई ये कैसा पोर अस ये बूझ अस तथ मंज तोर अस यही कथ फिक्री के महात्मा अर्जुनस छन युद्धस मंज कांति रुचि बासन कांति कल्याण बासन और यीचहन बदलाव आव तमिस मंज कि सु छु यसन का मार्गदर्शन गोस में गसुन कि बह क्या कर मे छिन फिक्री तरन पानस कि क्या छु जान मेहन खतर और यस श्लोकस मंज छु सु संपूर्ण रूपस मंज शरणागति गसन तो कड़ियो श्रीमद् भगवत गीता जी 2 अध्याय 7 श्लोक कार्पण्य दोषो उपहत स्वभाव पृच्छामि ताम धर्म सम्मूढ़चेतः यश्रय्याय स्यात् निश्चितं ब्रूहि तत् मे शिष्यस्तेऽहं शाधीमां त्वां प्रपन्नम् अमि श्लोकुक अर्थ छु यिथ कन कि कायरता रूपी दोष सहित युस जन फस्योमुत छु स्वभाव वोल तो धर्म किस विषयस मज युस मोहित गोमुत छु सो अर्जुन छु भगवानस यसन वनुन कि मे वनतो सु साधन तो इस म्यानि खतर कल्याणकारक छु बहसा छुस तुहुंद शिष्य बह छुस शरण तो आमुत मे दीव शिक्षा कार्पण्य दोषो पथ स्वभाव कार्पण्य दोष आव अमिस मंज अर्जुनस मंज कायरताय हुंद दोष अमुक क्या तात्पर्य छु कार्पण्य छु वन कृपणता कंजूसी यमस इंसानस निश सठा दान आसि तो तथ धनस मज आस तमिस सठा आसक्ति लोभ आस तमिस तमिक वारिया तो जान जान मौकन दान दक्षिणा तिथन तिथन मौकन पेट
خرچ کرن آسن سو یژھان بلکہ بوگ آدی چیزن منزے آسہِ سُہ پنُن سُہ یہِ دھن لگاوان تٔمِس چھِ کنجوٗس ونان کرپن ونان. مگر ییٚتنس چھُنہٕ تیُتھ باو ارجنس خٲطرٕ یِوان کینٛہہ لبنہٕ. منشیہ جیون سُنٛد شاستر سمت تہٕ سنت جنن ہُنٛد انمودن کرُن أمِس چھُ یہِ پردھان لکشیہ اکھ. سنتے سماگم کھوتہٕ کیٛاہ ہیٖدے چانہِ پریم کھوتہٕ کیٛاہ. سوامی گووند کول جی سٕنٛدۍ امرت وچن چھِ یہِ. اور بھگوانس تتو روٗپ سۭتۍ زانُن سُہ پراپت کرُن یِہوے چھُ منشیہ سُنٛد لکشیہ اکھ. اگر أمِس منشیس یہِ لکشیہ روو جیونس منٛز تہٕ پنُن سورُے جیون لگوو أمۍ بوگ آسکتین منٛز تٔمِس منشیس چھِ موٗرکھ ونان تہٕ کرپن ونان. سۄ تہِ گٔے کنجوٗسی. اویناشی پرماتماہس زاننہٕ بغٲر تٔمِس سۭتۍ آتمسات کرنہٕ بغٲر یُس تہِ ییٚمہِ لوکہٕ منٛز مٔرِتھ نیرِ تٔمِس چھِ کرپن ونان. بڑٕ مہتوپورن شلوک یہِ دھیان سان گژھِ تُہُنٛد بوزُن سارنٕے. بھگوانن چھُ شاسترن منٛز بوگ ایشوریا یِم تہِ سنسارٕکۍ چھِ تِمن منٛز یِم آسکت لوٗکھ چھِ تہٕ پھلٕچ کامنا کران چھِ تِمن منشن تہِ چھُنہٕ کرپن ووٚنمُت کنجوٗس ووٚنمُت. مگر یہِ کارپنہِ دوش ییٚتٮ۪تھ چھُنہٕ ارجُنس منٛز یہِ کارپنہِ دوش لبنہٕ یِوان کینٛہہ کیٛازِ نہ چھُ سُہ لوب چھُ تٔمِس منٛز کنجوٗسی نہ چھِ بوگ آسکتی ہٕنٛز کرپنتا تٔمِس منٛز. کیٛازِ ارجُن چھُ سوبھاو پٮ۪ٹھے سوتہ سوبھاو سِد اتینت اُدھار دٲنی تہٕ بیٚیہِ اِندرین پٮ۪ٹھ وِجے پراپت کرن وول پُرش اکھ. اور سپشٹ شبدن ووٚن تٔمۍ بھگوانس پٔتمٮ۪ن شلوکن منٛز تہِ کہِ مےٚ نسا چھُنہٕ نہ وِجے ضروٗرت نہ راج کاجہِ ضروٗرت ییٚمہِ یِہنٛدِ مارنہٕ پتہٕ نہ چھُ مےٚ سُہ سۄکھٕے ضروٗرت یُس امہِ پتہٕ میلہِ. مےٚ چھنہٕ کٕہٕنۍ کانٛکھشا تمِچ. ییٚمہِ پرٛتھوی ہٕنٛز کیٛاہ کتھ چھِ اگر 3 لوٗکن ہُنٛد راج تہِ مےٚ میلہِ دُریودن مارنہٕ سۭتۍ مگر سُہ تہِ چھُنہٕ مےٚ ضروٗرت. سمست بھوٗ منڈلُک نِشکنٹک راج اگر مےٚ میلہِ دیوتاہن ہُنٛد آدِپتی اندراسن تہِ اگر مےٚ میلہِ توتہِ نسا گژھِ مےٚ یہِ شوٗق دوٗر دِلہٕ منٛزٕ کہِ مےٚ ہسا مٲرۍ پنٕنۍ کُٹمبہٕ یِم پنٕنۍ سمبندی پنٕنۍ آچاری پنٕنۍ گروجن پنٕنۍ مہنواو. لہذا یُس یوٗتاہ تیاگ ییٚمِس منٛز آسہِ
سُہ کِتھ کٔنۍ ہٮ۪کہون ؤنِتھ کہ کنجوٗس چھُ؟ مگر ارجُنس چھُ آمُت کار پننہِ چھُ یہِ دوش أمِس بہٕ وَنان کہِ اَکہِ پرکارٕچ دینِتا چھِ أمِس منٛز، کرونا گٔے تِژھ أمِس منٛز پٲدٕ یۄسہٕ کایرتایی ییٚمہِ یہِ کایرتایہِ وول یہِ تہٕ تَمہِ کایرتایہِ کرونا یُکت ٲس سۄ، یَتھ منٛز تِژھ دیا منس منٛز گٔے پٲدٕ یِہنٛدِ خٲطرٕ أمِس، اور تٔمۍ روٚٹ کایرتایہِ ہُنٛد روٗپ، آلژِ ہُنٛد روٗپ، اور سُہ گوٚو شوکس منٛز پرورتِت پتہٕ دُکھس منٛز۔ سنجے چھُ دھرتراشٹرس ونان پرتھم شلوکس منٛز ونیو تٔمۍ ارجُنن کرپیا وشٹم، پتہٕ ووٚننس کیولیم، مگر ییٚتنس چھُ یی اَسہِ تران فِکرِ کارپنیُک مطلب کیاہ چھُ کہِ ارجُن چھُ یہِ کارپنہِ دوش کیازِ چھُ ونان سُہ یہِ بندو باندون ہُنٛد ناش یُس گژھِ امہِ کہِ آشنکایہِ سۭتۍ یُس زن پٲدٕ گٔمٕژ چھِ تٔمِس منٛز کرونا یُکت کایرتا، تٔتھۍ چھُ ونان سُہ کرپن کارپنہِ دوش۔ یتھ منٛز چھُ یِہوے سار سٔتِم شلوکٕے، یِم چھِ زٕ، اکھ چھُ یہِ سٔتِم شلوک، بیٚیہِ گوٚو پوٚتُس سرو دھرمان پرتیجیا مام ایکم شرنم ورجا، پوٚتُس ونان چھُس بھگوان۔ ارجُن چھُ اکھ آدرشوادی کھتری اکھ، اور سوباو کِنۍ چھُ شُرویٖر سٮ۪ٹھاہ، تہٕ کایرتایہِ ہُنٛد دوش چاہے سُہ کُنہِ تہِ کارنہٕ سۭتۍ گوٚو پٲدٕ أمِس منٛز، أتھی ووٚن أمۍ کارپنہِ دوش اُپہت سوباوا، امہِ کارپنہِ دوشن ییٚمۍ میون سوباو پرورتِت وُنکٮ۪ن کوٚر بنوو، امہِ کارپنہِ دوشہٕ سۭتۍ چھُ ارجُن سُنٛد یُس زن اتُل شوریہِ چھُ، أمۍ سٕنٛز ہیمت چھِ، طاقت چھُ، ویٖریہِ چھُ، دھیریہِ چھِ، چاتُریہِ چھُ، ساہس چھِ، پراکرم أمۍ سُنٛد چھُ، سمپن کھتری سوباو، سُہ چھُ سورُے امہِ کارپنہِ دوشہٕ سۭتۍ نشٹ گژھان۔ یِہوے چھُ کارن أمۍ سُنٛد انگ انگ گوٚو شِتھل، مۄکھ ہیوٚتُن أمِس ہۄکھُن، کمپاے من گوٚو یہِ، شریٖرس منٛز گٔے جلن پٲدٕ، من گوٚو برٛمِت، یہِ آو سورُے یہِ دوش کرونا یُکت کایرتایہِ سۭتۍ۔ یِمے سوباو وِرُد لکشن وٕچھِتھ چھُ بنیو پننِس پانس ارجُن ونان کہِ بہٕ ہسا گوٚوس کارپنہِ دوش سۭتۍ ولنہٕ۔ اکھ گوٚو یہِ کارپنہِ دوش، پتہٕ چھِ ونان پرٛژھامہِ تام، پرٛژھامہِ تام، بہٕ ہسا چھُس پرژھان ژےٚ، آپ سے میں پوچھ، بہٕ چھُسو تۄہہِ ونان دھرم سموٗڈ چیتا، دھرم سموٗڈ چیتا، یُتُے یوت نہٕ کارپنہِ دوشنٕے یوت وول نہٕ یہِ، دھرم سموٗڈ چیتا تہِ بنیو یہِ۔ تمیُک مطلب کیاہ چھُ؟ دھرم تہٕ ادھرم، کرتویہ
تو اکرتوی یہ کیا گو امیک یتھارتھ نرنئے کرنس من یم سند انتہ کرن پور اسمرتھ آسہ ہیکہ نہ کرتھی تمس چھ ونان دھرم سم موڈ چیتہ دھرم کس وشیس من اس زن موہت گو چت وول ہردے وول کہ میانہ خاطر کس چھ دھرم اصلی یہن تہ گو بیاکھ دوش امس کھڑا یہ ونان کہ بہ ہسا چھس ونکین دھرم کس تا دھرم کس وشیس من موہت گومت مے چھنہ پتہی دھرم کیا چھ تو ادھرم کیا چھ پتہی لگان ارجن سند ہردے چت چھ ونکینس بھیانک دھرم سنکٹس مز پیومت اکہ طرف چھ پرجا پالن کھیتر دھرم تمہ درشٹی ست وچھان ارجن تو یدھس مانن دھرم تو تتھ مز یدھ کرن مانن یہ ہسا چھ ٹھیک مے چھ کھیتری دھرم یہ تو دویمہ طرف چھ تم سندس چتس من ورتمان کارپنیہ دوش سا پرتی تو یدھک یم زن پرینام بھیانک امس بوزن چھ یوان یم خاطر یہ ونان چھ کہ ام کھوت ہسا چھ مے بھکشا منگت ان کھیون شریشٹھ تو یوتاہ چت کرناوشٹ گومت چھ تو تمس ارجن سن بدھی چھنہ کن نرنیس پہ واتان کی تہ اسی لیے چھ سہ ونان اتھس انسانس چھ ونان کم کرتوی وموڑ کہ مے کیا پز کرن اتھ حالتس مز پیو ارجن بہ کیا کر ون اور ارجن چھ ونان بھگوانس کہ ہی بھگوان اکہ طرف ہسا چھ مے یہ کارپنیہ دوش نال ولتھ میون چھاتر سوبھاو دباونہ یوان تو دویمہ طرف چھنہ مے پنن بدھی دھرم کس سمبندس من نرنے ہیکن پورٕ کرتھ کہین تہ لہذا اتھ من چھ یہ پرژھن بھگوانس یت شیا سیات نشچتم بروہی تت مے ششیستےہم شادی مہام تام پرپنم اکہ طرف کٹمبک ناش پوج جنن ہند مرن باسان چھ ادھرم امس دویمہ طرف چھ چھاتری دھرم باسان یدھ کرن چھ دھرم یم دونوے کتھ ارجن سند خاطر بنے بڑ بہر اخ وادہ اخ دویدھا اخ تو دھرم سنکٹس مز پیو یہ امیکے نرنے چھنہ یہ پانے ہیکان کرتھ کی
امہِ خٲطرٕ چھُ یہِ بھگوان کرشنس پرژھان ییٚمِس بھگوان کرشنس یُس سارتھی بٔنِتھ چھُ ییٚمِس آجا دِژ أمۍ کہِ میون رتھ کر ژٕ دۄنوٕنی سیناین منٛزس کھڑا اور تٔمسٕے شری کرشنس تٔمسٕے سچدانند بھگوانس چھُ یہِ وۄنۍ شرن گژھان یت شریا سیات نشچتم یتھ گوٚو زِ شریا گوٚو کلیان کارک آسہِ نشچتم نشچت یہِ میانہِ خٲطرٕ کلیان کارک آسہِ ییٚمہِ سۭتۍ مےٚ کلیان گژھِ برٛوہی تت مےٚ ون سا سۄے ژٕ یِم زن دھارمِک ورتی ہٕنٛدۍ چھِ آسان یِم آتمس تتوُک زانکٲری وٲلۍ چھِ آسان تِم چھِ بھگوانس پرژھان کہِ میون کلیان کِتھ کٔنۍ گژھِ یتھ سنسارس منٛز تِم چھِنہٕ بھوتِکہٕ پدارتھن ہُنٛد منگان بھگوانس کینٛہہ تہِ یا گروٗہس کینٛہہ تہِ کیٛازِ ارجُنن دِژ لتھ اتھ سٲرسٕے نہ چھُ مےٚ راج ضوٚرتھ نہ چھُ مےٚ کاج ضوٚرتھ نہ چھُ مےٚ کانٛہہ چیٖز ضوٚرتھ مےٚ کمہِ خٲطرٕ چھُ نہ چھُ مےٚ سُکھ ضوٚرتھ نہ کِہیٖنۍ یِم کیٛاہ شٲنتی دِنہٕ مےٚ یتھ منٛز مےٚ کلیان گژھِ ییٚمہِ جیٖونُک ییٚمہِ جنمُک سُہ اُپدیش کٔرِو تُہۍ مےٚ اور اگر یِہے بھاونا سارنٕے جیٖون منٛز آسہِ سارنٕے منشن منٛز آسہِ بھگوانس خٲطرٕ یہِ گیتا جی ہُنٛد دوٚیمہِ ادایہِ ہُنٛد سٔتِم شلوک بار بار منتھن کران امیُک تیٚلہِ ژھارِ پرٛٮ۪تھ کانٛہہ پنُن کلیان کہِ مےٚ کِتھ کٔنۍ گژھِ کلیان کیٛازِ بہٕ چھُس آمُت یتھ جنمس منٛز یتھ منشی یونی منٛز کیول سے کیول پنُن کلیان کرنہٕ خٲطرٕ بلکہِ بیٚیِس تہِ گوٚژھ کلیان گژھُن میانہِ سۭتۍ بلکہِ میٲنِس گرس تہِ گوٚژھ کلیان گژھُن بلکہِ میٲنِس سٲرسٕے کُٹمبس سۭتۍ سۭتۍ میٲنِس سماجس تہِ گوٚژھ کلیان گژھُن بلکہِ وشوس گوٚژھ کلیان گژھُن تٔمسٕے چھِ سادھوٗ ونان تٔمسٕے چھِ سنت ونان تٔمسٕے چھِ سدگُرو ونان تٔمسٕے چھِ مہاتما ونان ییٚمِس برٛہمہٕ زان آسہِ نشچتم کورون یِہٕنٛز بھیشم پِتاما دروناچاریہ آدِ یِم زن وشو وِکھیات شُرویٖر ٲسۍ یِمو سۭتۍ سنرکشِت یِہٕنٛز سینا ٲس سۄ ٲس سٮ۪ٹھاہ زیادٕ یِہنٛدِ کھۄتہٕ پانڈون ہٕنٛدِ کھۄتہٕ 4 اکشوہنی سۄ زیادٕ وٕچھِتھ چھُ ارجُن تھوڑا بھیبیٖت ہیوٗ باسان کہِ اَسہِ چھِ کم سینا اور نِراش ہیوٗ چھُ گژھان یہِ نِراش گٔژھِتھ چھُ یہِ پنُن کلیان ژھاران کہِ مےٚ چھا یُد کرنس منٛز کِنہٕ نہ کرنس منٛز امہِ اُدیشہٕ سۭتۍ چھُ یہِ شریا شبدُک پرٛیوگ کران شریا گوٚو کلیان کتھ منٛز چھُ مےٚ
جے پراجے زینن یا ہارن ات سمبندس من بھگوانس اخ نشچت نرنے پرسن نشچتم شریہ اخ نرنے پرسن تمس یہ چھنہ کہ تم سندس چتس من تم سندس دلس من صرف کہ مے کت کن گژھِ کلیان ارجن سندس چتس من گو بند باندون ہند سنہ تہند خاطر ممتا پٲدٕ اور یہند بندون ہند ناش کرنس سۭتۍ اکھ بوٚڑ بارٕ پاپ باسان أمس ییٚمہِ سۭتۍ زن پرم کلیانس منٛز أمس وادہ چھِ باسان دویمہِ طرفہٕ چھِ منس منٛز أمس یہِ بھاونا کہِ کھیتری دھرم چھُ سمت یُدھ کرُن اور سُہ تیاگ کرُن چھُنہٕ ٹھیٖک کینٛہہ سُہ چھُ ادھرم تتھ منٛز چھُنہٕ مےٚ کلیان کینٛہہ لہذا چھُ یہِ نشچتم شریہ کہ بھگوت پراپتی ہند پرم کلیان کیا چھُ جیو چھُ یژھان کہ مےٚ گوٚژھ کلیان گژھُن یمن بھوتک چیزن ناو دیُتمُت چھُ اَسہِ کلیان سُہ چھُ سٲنۍ مورکھتا کلیان چھُ کیول سے کیول پنُن یہ جنم سفل کرُن دوبارٕ گوٚژھ نہٕ مےٚ یتھ بیٚیہِ جنمس پیوٚن یُن کینٛہہ ارجن چھُ ونان کہ ہے بھگوان امہِ چیٖزُک امہِ کرتویُک نرنے کرنس منٛز سا گوس بہٕ اسمرتھ مےٚ نسا ہیوٚک کِہیٖنۍ فٲصلہٕ کٔرِتھ نشچت روٗپ سان ؤنِو وۄنۍ تُہی کہ میانہِ پرم کلیانُک سادھن کیاہ چھُ ششستےہم شادی مام توہم پرپمہنم کیازِ ارجن چھُ بھگوان تہٕ ارجن ٲسۍ پانہٕ ؤنۍ سکھا مِتر یہِ اوس مِتر باو سان وُنیُک تام أمِس سۭتۍ پکان آدھیاتمک تتوس چھِ دوٚیِم کتھ ویوہارٕچ چھِ بیٛاکھ کتھ ویوہارس منٛز ٲسۍ یِم ارجُن تہٕ بھگوان اکثر برابری سۭتۍ آسان یِہُنٛد کھٮ۪ن چٮ۪وٚن وۄتھُن بِہُن ویوہار سورُے ورتاو کرُن یہِ اوس ہیوٗوٕے تیٚلی تہِ ووٚن أمِس أمِس سارتھی بناونہٕ خٲطرٕ اور تیٚلی تہِ دِژ أمِس آگیا کہ رتھ کر ژٕ کھڑا میون مگر یہ گوٚو سورُے بدلاو آو اتھ یہ گوٚو پرورتت سورُے ارجُنن وٕچھ پنٕنۍ شوچنی دشا دُکھی اوستھا تٔمِس گوٚو یِہے انبھو کہ واستو دراصل ہسا چھُ
ہیٚکہٕ نہٕ بہٕ أمِس سۭتۍ برابری کٔرِتھ کینٛہہ تہِ بہٕ چھُس نہٕ تَتھ یوگی کینٛہہ تہِ انسان گوٚو اہنکار شوٗنیہِ منُشہِ سٕنٛدِس منس منٛز یوٚتانۍ نہٕ دیٖن باو یی ہیٖن باو یی دُکھیَس منٛز تہِ سُہ نارایَن باسٮ۪س سروتر سُہ نارایَن باسٮ۪س توٚتانۍ چھنہٕ یِم کتھٕ سمبھو کینٛہہ تہِ أمِس باسیٚو کہِ برابری کرنس منٛز چھُ میلان صلاح مشور مگر اُپدیش چھُنہٕ برابری منٛز میلان کینٛہہ تہِ کانٛہہ آسہِ پانس برابر یار دوس تٔمِس ہٮ۪کو صلاح پرژھِتھ کہِ مےٚ وَن سا ژٕ یتھ چیٖزس منٛز روزا مےٚ ٹھیٖک مگر اُپدیش کرُن یہِ ہیٚکہِ نہٕ برابری منٛز گٔژھِتھ کینٛہہ بل پوٗروک ہیٚکہِ نہٕ انُشاسن کٔرِتھ برابری منٛز کینٛہہ اس لیے سوٗنٛچ أمۍ کہِ میٲنۍ کٲم نیرِ نہٕ وٕنکٮ۪ن امہِ سۭتۍ کِہیٖنۍ تہِ مےٚ پزِ مےٚ چھِ آوشکتا وٕنکٮ۪ن أکِس تِتھِس گروٗ سٕنٛز تِتھہِ اُپدیشٕچ یتھ یُد ستھرس منٛز یُس مےٚ تارن ہار بنہِ وٕنکٮ۪ن یُس مےٚ ستٕچ وتھ ہاوِ اصلٕچ وتھ ہاوِ یتھ منٛز مےٚ کلیان آسہِ یُس مےٚ کلیانٕچ وتھ ہٲوِتھ ییٚمہِ شوقہٕ تہٕ موہہٕ منٛزٕ کڑِ وٕنکٮ۪نس تہٕ پرم کلیان پراپت کرناوِ تہٕ تمہِ خٲطرٕ چھُنہٕ مےٚ باسان شری کرشنس کھۄتہٕ بوٚڑ چھُ کانٛہہ گروٗ وٕنکٮ۪ن مےٚ یُس مےٚ وٕنکٮ۪ن اُپدیش کرِ وارٕ وارٕ اوٚن بھگوانن یہِ ارجُن پننہِ وتہِ پٮ۪ٹھ گروٗ سٕنٛز تہِ چھِ اُپدیش امرت دارا تمی ساتہٕ برسان ییٚمہِ ساتہٕ شِشیہِ روٗپی کھیتر تتھ گرہن کرنس لایق آسہِ اس لیے چھُس ارجُن ونان کہِ ہے بھگوان شِشس تہِ اہم بہٕ ہسا چھُس چون شِشہِ وٕنکہِ پٮ۪ٹھ چھُس بہٕ چون شِشہِ یُس چون پرٛٮ۪تھ کینٛہہ مانہِ وٕنکٮ۪نس شِشہِ چھِ واریاہو پرکارِ آسان گروٗہس نِش اُپدیش کران کٲفی سٲری دُنیا اکھ مگر پتہٕ چھِ پننی منمٲنی کران سُے اہنکار بیٚیہِ گروٗ کرپایہِ ہُنٛد یتھارتھ لابھ چھِنہٕ ہٮ۪کان تُلِتھ اس لیے چھُ ارجُن ونان کہِ ہے بھگوان بہٕ چھُس نہٕ شِشے یوت چون کینٛہہ تہِ بلکہِ شادی مام تام پرپہنم شادی مام مےٚ دِیِو شِکشا تام پرپنم بہٕ چھُس تۄہہِ شرن گوٚمُت وٕنکٮ۪ن شرناگت چھُس بہٕ گوٚمُت تۄہہِ وٕنکٮ۪ن گوٚو مےٚ کوٚر سرنڈر تۄہہِ برونٛٹھ کنہِ وٕنکٮ۪ن پوٗرٕ روٗپس منٛز کہِ بہٕ ہسا چھُس نہٕ کِہیٖنۍ ہٮ۪کان کٔرِتھ کِہیٖنۍ مےٚ کٔرِو مارگدرشن مےٚ ہٲیِو ستٕچ وتھ مےٚ ہٲیِو کلیانٕچ وتھ بہٕ چھُس شرن تۄہہِ وٕنکٮ۪نس
پرپن گو شرن چھس بہ تۄہہِ آمُت شیشے یوت چھُس نہٕ بہٕ شیشہِ چھُ دُنیا بن مگر شرن چھِ شرناگتی چھِ کینٛژنہٕ یِوان سرنڈر چھِ کمٕے کران سمرپن چھِ کمٕے کران بھگوان سرو شکتِمان سروگیہ انتریمی اننت گُنن ہُنٛد بنڈار ایشوریا مادُریا دھرم شوریا گیان ویراگیہ یش امہِ سۭتۍ پرِپوٗرن پرمیشور یِمو ناوو سۭتۍ چھِ سمبودھت کران أمِس ارجُن وۄنۍ اولہٕ گُلۍ زٕ گٔنڈِتھ چھُ کھڑا أمسٕے برونٛٹھ کَنۍ ییٚمِس بھگوانس أمۍ ووٚن کہِ رتھ کر ژٕ کھڑا میون آگیا دِ ژٕ أمِس تٔمسٕے بھگوانس چھُ وٕنکٮ۪ن گُلۍ زٕ گٔنڈِتھ برونٛٹھ کَنۍ ارجُن اکہِ گُروٗ دیکشایہِ ہُنٛد دان منٛگان یُس انسان سٲرسٕے جایہِ ہٲرِتھ آسہِ آمُت تھٔکِتھ پھٕٹِتھ زنمہٕ زنمانترو نِش آمُت آسہِ واریاہ جنمو پتہٕ بٹکِتھ پتہٕ چھُ سُہ ژھاران کہِ نہ مےٚ گوٚژھ وۄنۍ گوٚژھ مےٚ کلیان گژھُن کُنہِ طریٖقہٕ یہِ بھاونا گژھِ نہٕ کٲنٛسہِ جاگرِت یہِ بھاونا کُس کرِ جاگرِت یہِ کرِ شریمت بھگوت گیتا جی جاگرِت یہِ بھاونا یِہوے امرت رس چنہٕ سۭتۍ لگہِ اسہِ تہِ پتہ کہِ نہ أسۍ تہِ چھِ ادھِکار تھاوان کہِ کلیان گوٚژھ اسہِ تہِ گژھُن نیترن منٛز آو اوٚش ارجُنس اور بھگوان سٕنٛدِس مُخار بِندس کُن چھُ لگاتار وٕچھان شرن گوٚو تٔمِس کہِ بہٕ چھُس تُہُنٛد شِشہِ شرن چھُسو بہٕ مےٚ دِیِو شِکشا مےٚ کٔرِو سُہ اُپدیش ییٚمہِ سۭتۍ مےٚ کلیان گژھِ کہِ مےٚ کتھ منٛز چھُ ٹھیٖک روزُن ارجُن سٕنٛز یہِ شرناگتی چھِ سرووتم تہٕ پزِ بھاونایہِ پٮ۪ٹھ آدھارِت اور یِہوے چھُ کارن کہِ اردہمہِ ادھیاے ہٕنٛدِس 65مِس تہٕ 66مِس شلوکس منٛز چھُ بھگوان سُنٛد أمِس سرو گُہِتم اُپدیش دِوان سرو گُہِتم گوٚو ساروٕے کھۄتہٕ رہسمے اُپدیش یُس ییٚمہِ کہِ اُپدیش کہِ پرباو سۭتۍ شرناگتی منٛز پرِنت گوٚو سُہ اور تٔتی چھُ پتہٕ گیتا جی ہُنٛد اُپدیش سماپت گژھان دراصل چھُ یہِ مہتوپوٗرن شلوک امہِ سبہٕ کہِ ییٚمہِ شلوک سۭتۍ پٮ۪ٹھے چھِ گیتا جی ہٕنٛز سادھنا آرمب گژھان أکِس منُشہِ سٕنٛز سادھنا آرمب گژھان کہِ مےٚ کِتھ کٔنۍ پزِ کلیان پنُن کرُن یِہوے چھِ ییٚمہِ اُپدیشُک اکھ بیٖج کرم اکھ اور پوٚتُس چھُس ونان سرو دھرمان پرِتیجیا مام ایکم شرنم برج اہم تام سرو پاپیبھیو موکشیے شامی تمہِ شلوک سۭتۍ چھِ یہِ سادھنا سِدھ کران سُے چھُ اُپسمہار امہِ شریمت بھگوت گیتا جی ہُنٛد لہذا چھِ یہِ دوٚیِم ادھیا سار گیتا جی ہٕنٛز اور یہِ شلوک اوس مہتوپوٗرن توے اوس یہِ بوٚڑ پہم تہِ اوے پوٚر یہِ اکُے شلوک اسہِ حظ
اور مے آشا کہ یم تم یم پرو یہ بوزو یہ شرون کرو اس تہ سوچو کہ نشچت کلیان کت کن گھس اس کیا پز کرو تم پھالتو چیزن مز تمن مز گژھو نہٕ یم سۭتۍ یہ وتھٕے بٹکہِ أسۍ تہِ کرہو پنُن پرمارتھ ٹھیک لہذا یہ امہ دویمہِ ادھیاے ہُنٛد اتی پٮ۪ٹھ چھُ بھگوان ارجُنس اکھ اپدیش دِوان اور أمۍ سُنٛد گیتا جی ہُنٛد اتہِ پٮ۪ٹھ چھُ گیتا جی ہٕنٛدِ امہِ اپدیش سۭتۍ چھُ یِہے شری کرشن آدِ گُروٗ ماننہٕ یِوان تہٕ ارجُن مہاتما ارجُن چھُ پرتھم شِشیہ ماننہٕ یِوان ییٚمۍ یہِ وۄپدیش گرہن کوٚر ییٚمۍ یہِ حلم دٲرِتھ روٚٹ یہِ وۄپدیش بھگوان ناو چھِ سٲری پران مگر للناوان چھِ خالٕے کینٛہہ مہاتما ارجُنن للنو یہِ بختیو للنو یہِ تہٕ تِمو پرٛو پنُن کلیان أسۍ تہِ کرہو تِتھے کٔنۍ للناوہو یہِ پاون ناو نارایण سُنٛد دِو اسہِ تہِ سارنٕے کلیان گژھِ کرشنم وندے جگت گُروم ونکٮ۪ن دِمو وِرام پگاہ پرو پتہٕ 8مہِ شلوک پٮ۪ٹھٕ برونٛٹھ کُن اوم نمو بھگوتے واسودیوایا